آز روٚن اَسہِ مُجہِ ہاکھ، بیٚیہِ بَنٲے ٹماٹر تہٕ اَمہِ علاوٕ روٚن اَسہِ ژَروَن تہٕ بیٚیہِ بَنوو سلاد تہِ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پننِس حفظ امانس منٛز۔ بہٕ درٛایَس پننہِ آنٛگن وارِ منٛز تہٕ اَتہِ أنۍ مےٚ یِم مُجہِ کٔڑِتھ۔ مُجہِ چھِ أسۍ کھٮ۪وٲنی، وۄنۍ گوٚو اکثر چھِ أسۍ یہِ مُجن ہٕنٛز پٔتٕر ژھٕنان ضایع کٔرِتھ، ییٚلہِ زن اَتھ میڈِسنل ویلیوٗ چھِ، خاص کر تِمن بٮ۪مارن خٲطرٕ چھِ یہِ کٲفی دوا یِمن کِڈنی سٹون آسہِ۔ یِم مُجہِ پٔتٕر چھِ یِوان چھٔلِتھ چھُکِتھ صاف شفاف پٲٹھۍ بویِل کرنہٕ، پتہٕ یُس اَتھ سیُن چھُ نیران، تَتھ چھِ یِوان لیوٚمب ترٛاونہٕ تہٕ یہِ چھِ یِوان تٔمِس پیشنٹس دِنہٕ، ییٚمِس زن بۄکہٕ منٛز کنہِ آسن، تہٕ تٔمِس چھِ اَمہِ سۭتۍ کٲفی آرام واتان۔ یہِ مُجہِ ہاکھ ہن ژٲر مےٚ، اَمہِ پتہٕ کٔڑمَس چھۄکھ ہن پانٛژھ شےٚ صاف شفاف پٲٹھۍ کھُلہٕ آبَس منٛز، تہٕ وۄنۍ لوگ مےٚ یہِ مُجہِ ہاکھ سیُن۔ مُجہِ ہاکھ ہٮ۪کون أسۍ سِنہٕ ورٲے تہِ تٔلنِس پٮ۪ٹھ رٔنِتھ۔ بیٚیہِ یِم اَتھ یِم نِچ نِچہِ مُجہِ چھِ، یِم تہِ ہٮ۪کو أسۍ رٔنِتھ تہِ۔ وۄنۍ گوٚو اکثر چھِ یِم أسۍ سلادسٕے سۭتۍ کھٮ۪وان۔ یِم چھِ آسان واریاہ رٔسلہِ مُجہِ تہٕ یِمن چھِ نیٖجن نیٖجن تہِ سٮ۪ٹھٕے مَزٕ یِوان۔ ہاکھ لوگ مےٚ سیُن تہٕ یَپٲرۍ کِنۍ بَناوٕنۍ باقٕے سِنۍ۔ یہِ ژَروَن ہن ترٛٲو مےٚ یَتھ آبَس منٛز۔ اَتھ ترٛاوو لیٚدرِ چمچہٕ ہن تہٕ بیٚیہِ ترٛاووس نوٗن۔ تہٕ اَمہِ پَتہٕ کَرون یہِ اَصٕل پٲٹھۍ بویِل، تاکہِ یہِ گژھِ صاف۔ اَتھ نیرِ سٲرٕے غلاظت نٮ۪بَر، یعنی کہِ خوٗن ووٗن یُس اَتھ ژَروَنَس منٛز چھُ آسان، یہِ چھُ اَتھ نیران یِتھ کٔنٮ۪تھ بویِل کَرنہٕ سۭتۍ نٮ۪بَر۔ وۄنۍ گوٚو، اگر نِکرٲوِتھ پھٔلۍ پھٔلۍ بَنٲیِتھ تہِ أسۍ یہِ بویِل کَرون، تِتھ کٔنۍ تہِ ہٮ۪کون کٔرِتھ۔ مےٚ کوٚر ثوبوٗت ییٚتٮ۪تھ۔ تُہۍ چھِو وٕچھان یَتھ یُس یہِ مَل کھوٚت پٮ۪ٹھٕ، یِہوٚے چھُ آسان خوٗن ووٗن یُس اَتھ ژَروَنَس منٛز چھِ آسان، تہٕ بویِل کَرنہٕ سۭتۍ چھُ یہِ ژَروَن صاف و شفاف بَنان۔ اَمہِ آبہٕ منٛز کھٲلِتھ چھوٚل مےٚ یہِ ژَروَن، اَتھ کٔڑ مےٚ چھۄکھ ہن زٕ ترٛےٚ۔ یَپٲرۍ کِنۍ لوگ مےٚ تایہِ منٛز تیٖل تہٕ اَتھ ترٛوو مےٚ زِرۍ پھٔلۍ ہن تہٕ بیٚیہِ ترٛوومَس یہِ گَنٛڈٕ اَکھ بَغارَس پٮ۪ٹھ، تہٕ یہِ گَنٛڈٕ کَرون بِلکُل اَصٕل پٲٹھۍ فرٛاے۔ ییٚتٮ۪ن کَرٕ بہٕ پنٛنٮ۪ن سارنٕے ویٖورَن ہُنٛد تہہ دِلہِ شُکریہ ادا، یِم میٛانہِ ویٖڈیو لایِک چھِ کران تہٕ پنٛنٮ۪ن باقٕے سۭتٮ۪ن سۭتۍ شِیر چھِ کران تہٕ جان جان کومٮ۪نٛٹ لیکھِتھ چھِ ذایقہ کشمیٖری کِچنَس لول بران۔ اللہ تعالیٰ بٔرِن تۄہہِ سارنٕے لول تِتھَے کٔنۍ، یِتھ کٔنۍ تُہۍ مےٚ لول چھِو بران۔ تٔلیُن دِنَس دوران ترٛوو مےٚ یِمَن گَنٛڈَن حسبِ ضروٗرت نوٗن۔ یِم گَنٛڈٕ یُتھُے اَصٕل پٲٹھۍ فرٛاے گٔے تہٕ وۄنۍ کوٚر مےٚ اَتھ یہِ ژَروَن تہِ ایڈ تہٕ یہِ ژَروَن کَرون وۄنۍ فرٛاے۔ ژَروَنَس چھِ تِمَے مصالہٕ ترٛاوان، یِم زَن أسۍ مازَس چھِ ترٛاوان، کھڑا مصالہٕ تہٕ بیٚیہِ پوڈٲرڈ مصالہٕ سٲری۔ تہٕ اَمہِ علاوٕ ترٛوو مےٚ اَتھ میتھِ رَژھِ ہن تہِ۔ یِم مصالہٕ ترٛاونہٕ پَتہٕ دِمو اَتھ بیٚیہِ رَژھِ کھنٛجہِ تٔلیُن۔ تیز پَتہٕ تہِ ترٛوو مےٚ اَتھ دالچیٖن کَلَم تہِ تہٕ کَہوٕ ٲلہٕ تہِ، رۄنٛگ، سورُے مصالہٕ زَن یُس أسۍ ترٛاوان چھِ مازَس۔ تہٕ پوٗرٕ مصالہٕ بَنوو مےٚ یہِ تہٕ بیٚیہِ ترٛوومَس ییٚتٮ۪تھ أکیٛاہ وَرِ چمچہٕ اَکھ یِتھَے کٔنٮ۪تھ۔ آبَس منٛز ترٛوو نہٕ مےٚ یہِ کینٛہہ، یہِ ترٛوو مےٚ یِتھَے کٔنۍ اَتھ ژَروَنَس منٛز تہٕ پٮ۪ٹھٕ ترٛوومَس تھوڑا سا آبہٕ قطرٕ کھنٛڈ۔ تہٕ اَتھ دِمو پوٗرٕ اَصٕل پٲٹھۍ تٔلیُن اَتھ مصالَس تہٕ اَتھ ژَروَنَس اِکوَٹَے۔ تہٕ اَمہِ پَتہٕ چھُ ترٛاوُن اَتھ رَس ہن۔ رَس ہن ترٛاونہٕ پَتہٕ چھُ اَتھ تھاوُن ٹھانٛڈ دِتھ تہٕ اَتھ چھِ دِنۍ پاکھ ہن تیٖتِس کالَس، ییٖتِس کالَس یہِ بِلکُل اَصٕل پٲٹھۍ تیار یی۔ ژَروَن چھِنہٕ اکثر کھٮ۪وان أسۍ کینٛہہ، تہٕ وۄنۍ گوٚو کُنہِ کُنہِ ساتہٕ چھُ شوق گژھان تہٕ بَناوان چھِ اَمِچ تہِ أسۍ ژیٚٹِنۍ سبزیَن سۭتۍ۔ تہٕ یہِ ژَروَن یُتھُے تیار ہیوٚتُن یُن تہٕ اَتھ ترٛٲے مےٚ یِم سبٕز مرژٕوانٛگَن نیُک نیُک کٔرِتھ۔ سبٕز مرژٕوانٛگَن ہُنٛد فلیور چھِ پرٛٮ۪تھ کُنہِ منٛز واریاہ اَصٕل یِوان تہٕ بیٚیہِ چھِ یِم سبٕز مرژٕوانٛگَن تہِ صحتہٕ باپتھ کٲفی مُفیٖد۔ أکِس دۄن مِنٹَن دیُت مےٚ اَتھ بیٚیہِ پاکھ، ییٖتِس کالَس یہِ رَس ہن اَتھ پوٗرٕ ژَمے۔ ماشاء اللہ، ماشاء اللہ، تُہۍ چھِو وٕچھان یہِ ژَروَن تہٕ بیٚیہِ گَنٛڈٕ کیُتھ سپیشَل بَنیو۔ یہِ گژھِ خۄشکٕے خۄشکٕے بَنُن، تَمے کِنۍ چھُ اَتھ رَس آسان پوٗرٕ ژَمراوُن۔ یہِ ژَروَن ہن کٔڑ مےٚ یَتھ باولہِ منٛز تہٕ پٮ۪ٹھٕ چھُکمَس دانہِ ؤلۍ رَژھِ ہن تہٕ أسۍ تُلو بَتَس سۭتۍ اَمیُک لطف۔ تہٕ فی الحال چھُ مےٚ گۄڈٕ بیٛاکھ سیُن رَنُن۔ تیٖل ہن کٔر مےٚ گرم یَتھ تایہِ منٛز تہٕ پٮ۪ٹھٕ ترٛوومَس زِرۍ چمچہٕ اَکھ تہٕ یِم ٹماٹر ٲسۍ مےٚ نیُک نیُک کٔرِتھ تھٲومٕتۍ۔ یِتھ کٔنۍ چھُ ٹماٹرَن بَڑٕ سپیشَل ژیٚٹنہِ ہن بَنان، یعنی کہِ اَتھ چھُ لَگان ہنا ٹایم اَتٮ۪تھ۔ یہِ چھُ پنٛنہِ مَزٕ تیار یِوان۔ اَتٮ۪تھ ترٛوو مےٚ اَتھ نوٗن تہِ، دِژمَس کھَلنہٕ زٕ ژور تہٕ اَمہِ پَتہٕ تھاوٕ بہٕ اَتھ ٹھانٛڈ دِتھ۔ أسۍ ہٮ۪کو ٹماٹر بویِل تہِ کٔرِتھ تہٕ تَمہِ پَتہٕ مِکسی ہِنٛدِس جارَس منٛز پیٖسِتھ۔ وۄنۍ گوٚو یَتھ ٹماٹر ژیٚٹِس تہٕ تَتھ ٹماٹر ژیٚٹِس چھِ واریاہ فرق گژھان۔ یَتھ ییٚلہِ وارٕ وارٕ تٔلیُن چھُ لَگان، تٔلنِسٕے پٮ۪ٹھ چھِ یِم ٹماٹر سٮ۪نان تہٕ یِمَن چھُ پیسٹ بَنان۔ اَتھ ٹماٹر ژیٚٹِس چھُ اَکھ ڈِفرَنٛٹ ٹیسٹ یِوان۔ تہٕ ییٚتٮ۪ن ترٛوو مےٚ اَتھ یہِ مصالہٕ، بٲدیان رَژھِ ہن، گرم مصالہٕ تہٕ بیٚیہِ ترٛووُس أدرَک نیُک نیُک کٔرِتھ۔ یِمو مصالو برٛونٛہہ ترٛٲو مےٚ اَتھ وۄزٕج مرژٕوانٛگَن رَژھِ ہن تہِ۔ وۄنۍ کَروکھ بِلکُل آرام سان یِم ٹماٹر فرٛاے، تاکہِ یِم گژھن بِلکُل اَصٕل سٮ۪نٕنۍ اَتھٕے۔ تہٕ یِم گژھن تیٖل دِنۍ واپَس، تیٖتِس کالَس چھِ یِم فرٛاے کَرٕنۍ۔ چوٗنٛکہِ أسۍ چھِ ٹماٹرَن ترٛاوان اَکثر مرژٕوانٛگُن واریاہ ترٛوٚش، تہٕ وۄنۍ گوٚو آز ترٛوو مےٚ یِمَن مرژٕوانٛگُن ہنا کَمٕے پَہنَتھ، تِکیٛازِ ٲخرَس پٮ۪ٹھ ٲسۍ مےٚ اَتھ سَبٕز مَرژٕوانٛگَن ترٛاوٕنۍ۔ تہٕ یِم مَرژٕوانٛگَن ترٛٲے مےٚ اَتھ نیُک نیُک کٔرِتھ، یُتھُے یہِ تیار بِلکُل ہیوٚتُن یُن۔ تہٕ اَمہِ پَتہٕ دِموس کھَلنہٕ زٕ ژور تہٕ یِم مَرژٕوانٛگَن گژھن روزٕنۍ ہَنا نیٖلی نیٖلی، یِمَن گژھِ کرٛنٛچ روزُن، زیادٕ گژھن نہٕ یِم مَرژٕوانٛگَن تیار یِنۍ کینٛہہ، اس لیے ترٛٲے مےٚ اَتھ لاسٹَس۔ یِتھ کٔنۍ چھُ اَتھ ژیٚٹِس بَڑٕ سٕپیشَل مَزٕ یِوان۔ اگر اَتھ ٹماٹر ژیٚٹِس أسۍ ترٛاوو کھنٛڈٕ چمچہٕ اَکھ تہٕ بیٚیہِ ترٛاوو سِرکہٕ تہٕ اَتھ چھُ ٹمیٹو کیچپُک ہیوٗ تہِ ٹیسٹ یِوان۔ ٹماٹر تہِ گٔے تیار تہٕ یَپٲرۍ کِنۍ چھُ مےٚ یہِ سلاد ہن تہِ تھٲومٕژ بَنٲیِتھ۔ یَتھ چھِ مےٚ ترٛٲومٕژ نِچہِ مُجہِ نیُک نیُک کٔرِتھ، بیٚیہِ چھُ مےٚ ترٛوومُت گَنٛڈٕ تہٕ لٲر۔ اَمہِ علاوٕ چھِمَس دانہِ وَل رَژھِ ہن تہِ رَلٲومٕژ۔ اَمہِ علاوٕ ترٛوو نہٕ مےٚ اَتھ کانٛہہ تہِ چیٖز، یعنی کہِ نوٗن یا کانٛہہ مصالہٕ، بِلکُل نہٕ کٕہٕنۍ۔ تہٕ یہِ سلاد چھِ سٮ۪ٹھٕے مَزٕدار لَگان بَتَس سۭتۍ۔ مُجہِ ہاکھ تہِ چھُ بِلکُل اَصٕل پٲٹھۍ سِونہٕ آمُت تہٕ اَتھ کٔڑۍ مےٚ سِونہٕ پَتہٕ چھۄکھ ہن زٕ ژور، تاکہِ سِوَن وۄنۍ نیرِ اَتھ پوٗرٕ پٲٹھۍ نٮ۪بَر۔ چیٖرِتھ ترٛووُم مِکسرَس منٛز تہٕ بیٚیہِ ترٛوومَس آبہٕ قطرٕ کھنٛڈ تہٕ اَتھ بَناوو سٕموٗتھ پیسٹ۔ یَپٲرۍ کِنۍ ترٛوو مےٚ تایہِ منٛز تیٖل تہٕ اَتھ تیٖلَس پٮ۪ٹھ ترٛاوو بَغارَس گَنٛڈٕ اوٚڑ۔ یہِ گَنٛڈٕ کَرون بِلکُل اَصٕل پٲٹھۍ فرٛاے۔ تٔلنِسٕے دوران ترٛاووس یہِ وَرِ چمچہٕ اَکھ تہِ، آبہٕ قطرٕ ہن اَکھ ترٛاووس سۭتۍ تہٕ یہِ کَرون اَصٕل پٲٹھۍ فرٛاے۔ بیٚیہِ ترٛوو مےٚ اَتھ اَتٮ۪تھ زِرۍ پھٔلۍ ہن تہِ۔ ہلکہٕ پھُلکہٕ مصالہٕ ترٛاونہٕ باوجوٗد تہِ چھِ یہِ ہاکھ بَڑٕ سٕپیشَل گژھان، یہِ مُجہِ ہاکھ زَن چھِ آسان پالک رٔنۍمٕژ۔ یِمَن زَن قبضی آسہِ، تِہِنٛدِ باپَتھ تہِ چھِ یہِ مُجہِ ہاکھ ہن کٲفی مُفیٖد۔ یہِ بَغار ہن یُتھُے اَصٕل پٲٹھۍ تیار گٔے تہٕ مےٚ اوٚن یہِ مُجہِ ہاکُک پیسٹ۔ یہِ کَرون اَتھ پٮ۪ٹھ بِلکُل اَصٕل پٲٹھۍ فرٛاے۔ مےٚ کٔر اَتھ منٛز وٲر اِستعمال، اس لیے کٔرۍ نہٕ مےٚ باقٕے مصالہٕ اَتھ منٛز اِستعمال کِہیٖنۍ وَرِ علاوٕ، تہٕ تِکیٛازِ یہِ چھُنہٕ زیادٕ تیز آسان رَنُن کینٛہہ۔ وۄنۍ اگر کٲنٛسہِ چویِس آسہِ، سُہ ہیٚکہِ اَتھ منٛز باقٕے مصالہٕ تہِ ایڈ کٔرِتھ وَرِ مٔزیٖد۔ اَتھ مُجہِ ہاکَس دیُت مےٚ تٔلیُن تہٕ اَمہِ پَتہٕ ترٛوو مےٚ مِکسر کِس جارَس آب تہٕ اَتھ اوس تھوڑا سا یہِ لٲرِتھ سبزی تہٕ یِہوٚے آبہٕ ہن ترٛٲو مےٚ اَتھ تہٕ کھَلنہٕ زٕ ترٛےٚ دِنہٕ پَتہٕ تھاوو اورٕ ڈَکنہٕ، تِکیٛازِ اَتھ چھِ گرٛٮ۪کو سۭتۍ چھِکہٕ وۄتھان۔ گۄڈٕنٮ۪تھ تھٲو مےٚ اَتھ ہاے فٕلیم تہٕ پَتہٕ تھوٚو مےٚ اَتھ لو فٕلیم۔ کینٛہَن مِنٹَن کوٚر مےٚ یہِ تیار تہٕ ٲخرَس پٮ۪ٹھ ترٛٲے مےٚ اَتھ یِم سَبٕز مَرژٕوانٛگَن نیُک نیُک کٔرِتھ۔ وٕچھتو تُہۍ مُجہِ ہاکُک سٕپیشَل سیُن کیٛاہ بَنیو۔ یہِ سیُن چھِ بَتَس سۭتۍ سٮ۪ٹھٕے مَزٕدار لَگان یا ژۄچہِ سۭتۍ تہِ اگر کھٮ۪مون، اَتھ چھِ یِوان سٮ۪ٹھٕے لُطُف۔ سیٖزنَل سبزی گژھن ضروٗری کھیٚنہِ تہٕ یِمَن ہُنٛد چھُ سٲنِس صحتَس پٮ۪ٹھ رُت اثر پٮ۪وان۔ اللہ تعالیٰ ہَس کُن چھُ لاکھ لاکھ شُکُر یُس اَسہِ رنٛگہٕ رنٛگہٕ نعمژو سۭتۍ چھِ نوازان۔ اِنشاء اللہ الرحمن یِمو نٔیِس ویٖڈیوَس منٛز تُہٕنٛدِ باپَتھ بیٚیہِ کانٛہہ نٔو ڈٲلۍ۔ توٚتام تُہۍ تہِ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔